یہِ چھُ آسان 8 ہجری، 10 رمضان مبارک۔ یہِ پیوٚو اَوَے مےٚ یہِ ٹاپِک تُلُن، چوٗنٛکہِ رمضان مبارک چھِ، یَتھ منٛز چھِ یِم واقعات سپدیمٕتۍ، أکِس ایمان وٲلِس چھُ ایمان تازٕ گژھان یِم واقعہ بوٗزِتھ۔ 10 رمضان مبارک، 8 ہجری، چھِ نبی کریم صلی اللہ علیہ وسلم 10,000 صحابہ کرام تہٕ باقی قبیلٕکۍ لشکر ہٮ۪تھ تشریف نِوان مکہ مکرمہ کُن۔ ییٚمہِ سورٕچ مےٚ تلاوت کٔر، اَتھ سورس چھُ ناو سورہ نصر، یُس قرآن کہِ لاسٹ کِس پارس منٛز چھِ، لاسٹ کٮ۪ن سورن منٛز، اذا جاء نصر اللہ والفتح۔ ییٚمہِ وِزِ یہِ سورہ نٲزِل سپدیو، اَمِچ تلاوت کٔر حضرت نبی کریم صلی اللہ علیہ وسلمو صحابہ کرامن برونٛٹھ کَنہِ۔ حضرت عباس رضی اللہ تعالیٰ عنہ یُتھُے بوٗز، یِمو لوگ وَدُن۔ ساتھیو کوٚر عرض، وَدنُک وجہ کیٛاہ چھُ؟ یہِ چھِ خوشخبری کہِ اللہ تعالیٰ ہن کوٚر قرآن کریم سورہ نٲزِل برذات اقدس حضرت محمد عربی صلی اللہ علیہ وسلمن۔ یہِ چھُ خوشی بناونُک موقعہٕ، نہ کہِ وَدنُک موقعہٕ۔ حضرت عباس رضی اللہ تعالیٰ عنہ فرمووُکھ کہِ تُہۍ سٔنِو سورس پٮ۪ٹھ۔ اَتھ منٛز چھُ اللہ تعالیٰ بیان کران، نبی کریم صلی اللہ علیہ وسلمس بشارت دِوان فتح مکہٕچ، اور اَتھ منٛز چھِ ییٚمہِ کتھِ ہٕنٛز علامت کہِ نبی کریم صلی اللہ علیہ وسلم چھُ دُنیاہس منٛز نیرنُک وقت نزدیٖک۔ حضور سٕنٛز جُدٲیی پٮ۪ٹھ چھُس بہٕ وَدان۔ اَتھ منٛز چھُ اللہ تعالیٰ بشارت دِوان نبی کریم صلی اللہ علیہ وسلمن۔ ییٚمہِ وِزِ اللہ تعالیٰ سُنٛد فتح تہٕ نصرت یی، تُہۍ وٕچھِو فوج در فوج لوٗکھ اسلام منٛز دٲخل گژھان۔ تۄہہِ پزِ اللہ تعالیٰ سُنٛد تسبیح بیان کرٕنۍ، بیٚیہِ اللہ تعالیٰ ہس کُن استغفار کرُن کثرت سان۔ اور اَمِچ تعلیٖم چھِ دِنہٕ یِوان تٔمِس اِنسانَس تہِ کہِ یُس تکلیٖفَس منٛز آسہِ یا کُنہِ اعتبار چھُ تٔمِس باسان کہِ مےٚ چھِ وۄنۍ ٲخری لمحات دُنیہٕکۍ، أمِس پَزِ کثرت سان اللہ تعالیٰ سُنٛد تسبیح کَرٕنۍ تہٕ بیٚیہِ استغفار کَرُن، تِکیٛازِ تسبیح کرنہٕ سۭتۍ چھِ اللہ تعالیٰ قرب حٲصِل کران تہٕ استغفار کرنہٕ سۭتۍ چھِ اللہ تعالیٰ گۄناہ معاف کران۔ صلح حدیبیہ ییٚمہِ وِزِ سپدان چھِ، اَتھ منٛز چھِ اکھ معاہدٕ گژھان کہِ یُس قبیلہٕ یَتھ سۭتۍ معاہدٕ کرِ، سُہ ہسا چھُ تِہُنٛد پابند۔ زٕ قبیلہٕ ٲسۍ اَتہِ، اکھ اوس بنو خزاعہ، بیٛاکھ اوس بنو بکر۔ بنو خزاعہ کوٚر معاہدٕ حضرت نبی کریم صلی اللہ علیہ وسلم سۭتۍ۔ تہٕ بنو بکرن کوٚر معاہدٕ قریشس سۭتۍ۔ کینٛہہ وقت حالات چھِ ٹھیٖک روزان۔ بنو بکر چھِ اچانک حملہٕ کران بنو خزاعہن پٮ۪ٹھ، یتھ منٛز قریش تہِ چھِ سۭتۍ ساتھ دِوان۔ بنو خزاعہن چھِ قتل و غارت کران، یِہُنٛد مال و اسباب چھِ سورُے یِم نِوان چھیٖنِتھ۔ بنو خزاعہ چھِ 40 نفر گژھان در خدمت حضرت محمد عربی علیہ الصلوۃ والسلام، کہِ یُس معاہدٕ کرنہٕ آیو، اتھ معاہدس خلاف کوٚر بنو بکرن تہٕ بیٚیہِ قریشن۔ نبی کریم صلی اللہ علیہ وسلمن گوٚو نہٕ یہِ برداشت۔ یِمو سوٗز پیغام قریشن، یِم مکہٕکۍ ٲسۍ، کہِ ترٛیٚیو چیٖزو منٛز کٔرِو اکھ چیٖز، یا کٔرِو یُس تہِ بنو خزاعہٕکۍ نفر مارنہٕ آے، تِہُنٛد بدلہٕ دِیِو۔ اور دوٚیِم شرط، تُہۍ نِیِو پنُن معاہدٕ یِمن نِش واپس بنو بکرس سۭتۍ، یِمن سۭتۍ مہ تھٲیِو کانٛہہ تہِ ایگریمنٹ۔ اور ترٛیٚیِم شرط چھُ کہِ یُس اَسہِ معاہدٕ کوٚر صلحہِ کِس حدیبیہ پٮ۪ٹھ، یہِ کٔرِو تُہۍ اعلان کہِ اَسہِ چھُنہٕ وُنہِ قبوٗل۔ قریشن ییٚلہِ یہِ بوٗز، یِمو کوٚر ترٛیٚیِم شرط منظوٗر کہِ أسۍ ہسا چھِ سُہ معاہدٕ پھُٹراوان یُس صلحِ حدیبیہ کِس موقعس پٮ۪ٹھ کرنہٕ آو۔ یہِ پیغام ووت حضرت محمد عربی علیہ الصلوۃ والسلام۔ مکہ ہٕکۍ چھِ وۄنۍ أتھۍ پٮ۪ٹھ سونٛچ و وِچار کران۔ ابو سفیان ووٚنُکھ، دوٚپنکھ، ہے، یُس اَسہِ یہِ شرط ووٚن ترٛیٚیِم، اَمیُک نتیٖجہٕ نیرِ واریاہ بُرٕ سٲنِس حقس منٛز۔ اَسہِ پزِ برقرار سُہ معاہدٕ تھاوُن یُس حدیبیہ کِس موقعس پٮ۪ٹھ سپدیو۔ چنانچہ ابو سفیان چھِ گژھان مکہ پٮ۪ٹھ، یہِ چھِ مدینہ منورہ یِوان۔ مسجد نبویَس منٛز چھِ تشریف فرما آسان حضرت محمد عربی علیہ الصلوۃ والسلام۔ ابو سفیان چھِ حضور صلی اللہ علیہ وسلمس سورُے صورت حال بیان کران، صورت حال، مگر نبی کریم صلی اللہ علیہ وسلم چھِ خاموش، یِم چھِنہٕ کانٛہہ جواب دِوان۔ ابو سفیان ییٚلہِ تنگ آو، باسیوس کہِ نبی صلی اللہ علیہ وسلم چھُنہٕ مےٚ کُنہِ کتھِ ہُنٛد جواب دِوان۔ أمۍ کوٚر اعلان کہِ اے مدیٖنہٕ کیو روزن والیو، بہٕ ہسا چھُس سُہ معاہدٕ بیٚیہِ از سر نو کران۔ واپس آے مکہ، قریشن ییٚلہِ یہِ بوزنووُکھ، تِمو دوٚپُکھ، ییٚمہِ حساب ژےٚ مدیٖنس منٛز یہِ کتھ چھَتھ کٔرمٕژ، تتھ چھُنہٕ حضور صلی اللہ علیہ وسلمو کانٛہہ جواب دیُتمُت۔ یہِ چھُ نہ صلح باسان، نہ چھِ جنگ باسان۔ اس لیے بہتر چھُ اَسہِ پزِ جنگٕچ تیٲری کرٕنۍ۔ یپٲرۍ نبی کریم صلی اللہ علیہ وسلم کوٚر تیٲری جنگٕچ۔ أمۍ کوٚر پننٮ۪ن تِمن قبیٖلن تہِ پیغام، یِم معاہدس منٛز ٲسۍ، کہِ تُہۍ تہِ یِیِو اور مےٚ سۭتۍ دِیِو سۭتۍ مکہ مکرمہ۔ مگر یہِ تھووُکھ رازدانہ طور پر خاموشی سان، تاکہِ یہِ راز گوٚژھ نہٕ ظٲہِر جلدی گژھُن مکہ کٮ۪ن بسن والٮ۪ن پٮ۪ٹھ۔ اکھ جاے چھِ ذوالحلیفہ یا جحفہ، اَتہِ أسۍ ییٚلہِ واتان چھِ، مکہ پٮ۪ٹھ چھِ تشریف انان حضرت عباس رضی اللہ تعالیٰ۔ حضور صلی اللہ علیہ وسلم فرموس، عباس، آز چھِ چٲنۍ لاسٹٕچ ہجرت اور میون چھِ نبوتُک اعلان، بہٕ چھُس ٲخری نبی۔ یعنی ہجرت تہِ چھِ آز پوٗرٕ ختم گژھان تہٕ نبوت تہِ چھِ آز ختم۔ میرے بعد کوئی نبی نہیں، آپ کے بعد کوئی ہجرت نہیں ہے۔ امہِ پتہٕ چھِ حضرت نبی کریم صلی اللہ علیہ وسلم یُتھُے مقام ابواہس پٮ۪ٹھ چھِ واتان، ابو سفیان بن حارث بیٚیہِ عبداللہ بن امیہ، یِم چھِ یِوان در خدمت حضرت محمد عربی علیہ الصلوۃ والسلام۔ ابو سفیان بن حارث، یہِ چھُ بیٛاکھ ابو سفیان۔ یِم ٲسۍ پیٚتٕر بٲے تہِ حضرت محمد عربی علیہ الصلوۃ والسلامس تہٕ دۄدٕ بٲے تہِ ٲسۍ۔ حلیمہ سعدیہس نِش اوس دۄد چوٚمُت نبی کریم صلی اللہ علیہ وسلمو، سُہ اوس چوٚمُت ابو سفیان بن حارثن۔ یہِ آو پنٕنۍ اہل عیال ہٮ۪تھ، بچہِ تہِ ہٮ۪تھ، جعفر ہٮ۪تھ۔ اجازت منٛگُکھ، مگر حضور صلی اللہ علیہ وسلم چھُنہٕ اجازت دِوان۔ یِمو کوٚر اعلان کہِ اگر حضور صلی اللہ علیہ وسلم مےٚ اجازت دی نہٕ، بہٕ نِمہٕ پنُن اہل و عیال تتھ کُنہِ جایہِ ییٚتٮ۪س بہٕ فاقہٕ روزٕ، بہٕ مارٕ پنُن پان تہٕ عیال تہِ۔ ناراضگی ٲس حضور صلی اللہ علیہ وسلم یِمن سۭتۍ، کیازِ اسلامہٕ خلاف ٲسۍ خطرناک یِم تہِ سازشہِ بناوان۔ ییٚلہِ حضور صلی اللہ علیہ وسلم یہِ بوٗز کہِ أمِس چھُ ارادٕ، رحمت کا جوش، جوشس منٛز آیہِ رحمت، فرمونس تشریف أنِو، اور چنانچہ یِم چھِ اَتٮ۪س مسلمان بنان، اسلامس منٛز دٲخل گژھان۔ اکھ ہفتہٕ چھُ گژھان سفر کران کران، یُتھُے مکہس نزدیٖک واتان أکِس جایہِ یتھ مر الزہران چھُ ناو، خۄفتن نمازِ چھِ واتان اَتٮ۪س۔ حضور صلی اللہ علیہ وسلم فرموو کہِ پڑاو ترٲیِو ییٚتٮ۪س، مگر دوٗر دوٗر منتشر گٔژھِو، جایہِ جایہِ زٲلِو نار، روشن کٔرِو نار، تاکہِ دُشمنن گوٚژھ باسُن کہِ آز چھُ بوٚڑ بار تعداد لشکر ہٮ۪تھ آمٕتۍ حضرت محمد عربی صلی اللہ علیہ وسلم۔ ابو سفیانن قریش کیو لُکو ییٚلہِ وُچھ کہِ نزدیٖکٕے چھُ نار دزان ژۄپٲرۍ، قریشو ووٚن، شاید یِم چھِ تِمے نفر یِمن پٮ۪ٹھ اَسہِ حملہٕ کوٚر بنو خزاعہس پٮ۪ٹھ۔ ابو سفیان دوٚپ، تِہُنٛز تعداد چھَنہٕ ییٖژاہ زیادٕ، باسان چھِ کہِ تشریف چھُ اوٚنمُت حضرت محمد عربی صلی اللہ علیہ وسلم۔ چنانچہ ابو سفیان چھِ نیران یہِ معلوم کرنہٕ خٲطرٕ کہِ بہٕ وُچھِ یہِ قافلہٕ کُہُنٛد چھُ۔ حضرت عباس رضی اللہ تعالیٰ عنہ اوس درد، اکھ جذبہٕ، چونکہ اکثر بیشتر ٲسۍ یِم تِم صحابی یِہُنٛد اصلی مقام اوس، وطن اوس مکہ مکرمہ۔ حضرت عباس رضی اللہ تعالیٰ عنہ اوس زیادٕ تر اتی روزان۔ یِمن گوٚو انداز کہِ اگر حضور صلی اللہ علیہ وسلم جنگ کِس صوٗرتس منٛز مکہ ژاے، مکہ کٮ۪ن لُکن چھنہٕ خیریت تیٚلہِ، تیٚلہِ پیٚیہِ تِمن انتقامُک مُقابلہٕ کرُن۔ کانٛہہ صوٗرتھا گٔژھ گژھٕنۍ، ییٚمہِ سۭتۍ عام معافی گژھِ ہا مکہس منٛز۔ چُنانچہ ابو سفیان یُتھُے آو تحقیق کرنہٕ خٲطرٕ، مُلاقات گوٚو حضرت عباس رضی اللہ تعالیٰ عنہ سۭتۍ۔ حضرت عباسن فرمووُس کہِ ابو سفیان، حضور صلی اللہ علیہ وسلم چھِ آمٕتۍ مکہس پٮ۪ٹھ، یور آمٕتۍ 10,000 لشکر ہٮ۪تھ، 10,000۔ ابو سفیان گابریو۔ دوٚپنس، وۄنۍ چھا صوٗرت کانٛہہ بچنٕچ؟ دوٚپُن، اہن حض، اکھ صوٗرت چھِ، تُہۍ کٔرِو امُن حٲصِل، تُہۍ بٔنِو مُسلمان، تُہۍ بٔنِو۔ یہِ چھُ امنس منٛز یِوان۔ حضرت عباس رضی اللہ تعالیٰ عنہ چھُ پانس سۭتۍ پکناوان ابو سفیانس۔ نظر چھِ پٮ۪وان حضرت عمر فاروق رضی اللہ تعالیٰ عنہس۔ بہادر، دلیر، جذباتن منٛز۔ یِہُنٛد چھُ سارنٕے پَے، یِم کۭتیاہ جذبٲتی ٲسۍ، بہادُر ٲسۍ۔ ییٚلہِ نظر پیٚیہِ أمِس ابو سفیانس کُن، یاد پیوٚس کہِ أمۍ کوٗتاہ چھُ تکلیف واتنومُت اسلامس تہٕ خصوٗصاً حضرت محمد عربی صلی اللہ علیہ وسلم، تلوار ہٮ۪تھ درٛاو۔ عباس چھُ دوان دوان نیران ابو سفیانس سۭتۍ، یِم وٲتۍ در خدمت حضرت محمد عربی صلی اللہ علیہ وسلم۔ عرض کوٚر عمر فاروق رضی اللہ تعالیٰ عنہ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ چھا اجازت ییٚمِس دُشمنس کرٕ بہٕ کلہٕ الگ؟ حضور فرموس، نہ۔ اگر یہِ امن حٲصِل کرنہٕ خٲطرٕ آو، أمِس چھُ امنٕے۔ یہِ چھُ رحمت العالمین حضرت محمد عربی صلی اللہ علیہ وسلم۔ چُنانچہ امن آو دِنہٕ۔ دوٚیمہِ دۄہ چھُ تشریف انان حضرت ابو سفیان، یِم چھِ مُسلمان بنان، اسلامس منٛز دٲخل گژھان۔